وٕنکیٚنَس دِوتہٕ گُلٮ۪ن پوٗزا کران، وَتہِ وَتہِ وَنوُن تہٕ کران دِوتہٕ گُلٮ۪ن۔ چھِ اَسہِ وٕنکیٚنَس یاربل وَسُن۔ یہِ وٕچھِو تُہۍ، یہِ چھِ برٛونٛہہ کَنٮ۪تھ یزمن باے ژوٗنٛگ ہٮ۪تھ پَکان۔ پٔتۍ کِنۍ چھِ یِمن دِوتہٕ گُلۍ یَتھ منٛز۔ سۭتۍ چھِ یِم گَرِکۍ سٲری وٕنکیٚنَس وَنوُن تہٕ اَتھ سۭتۍ سۭتۍ کران۔ تہٕ یہِ ہٮ۪تھ چھِ یِمن یاربل وَسُن وٕنکیٚنَس۔ تہٕ یاربلَس پٮ۪ٹھ چھِ پوٗزا کَرٕنۍ اَمِچ دِوتہٕ گُلٮ۪ن ہٕنٛز۔ وٕنکیٚن چھِ سٲری پَکان۔ چھِ یہِ ڈوٗنۍ پرشاد یُس زَن چھُ، یہِ چھُ یِوان تھاونہٕ۔ اوٚڑ ہن چھُ یِوان کۄلہِ منٛز ترٛاونہٕ، اوٚڑ چھُ یِوان نٲوِتھ تھاونہٕ۔ اَمہِ پَتہٕ چھِ آسان پوٗنۍ ژَٹُن۔ یہِ وٕچھِو تُہۍ، یہِ چھِ سَتہِ لَٹہِ پوٗنۍ ژَٹُن۔ یِم چھِ سانہِ پرمپرایہِ، یِم أسۍ پکناوان چھِ وٕنِس تام تہٕ برٛونٛہہ کُن تہِ روزو پکناوان۔ سۭتی چھِ یِمن وۄنۍ اَمہِ پتہٕ نژن ڈٲلۍ کرٕنۍ۔